السلام علیکم بوے اے وعلیکم السلام ہاں ٹھیک پٲٹھۍ اصل پٲٹھۍ وانتا خاریو سان چھ گیم سارٹ وول سی کرن لڑائی دلیل تمسا شکر اٹوس اے کیا ونے کیا بگوز رازن اسیت نبر بازار تان ادو وان کیا ٹھیک ہو بگوز سی اٹوس مگر ایم لگی تمام سائیڈ شش وائر چھ می زن ائی پٹ وچھا ایم سی ہائی اے یس کھس مے شرارت یس کھس مے شرارت اچھا اوتھس بہ بون اچھا بیزا کھس پوی تی بچلا پڑے آٹو اے چمن جی کاسٹمر چھ کیا گئے چھ مقصد فلم اد کیا پتہ کدی کیا سو وچھت پتہ اس بہ پڑے وچھا اے سچ مینٹلی ہے مے وسا پگلی پٹھ ہمے بچ آٹو اس نیر بھائی سچ مگر پتلت گوز لد اوئے اوئے اے چھ کھارے چھ مے پیچی بیچی یور چھ کیا دیو اے نا پگلا دل اس رات گاڑ سیو نا مے کے گاڑ از وان کیا پگل چھ بچو اتاونس دود وود پگلا اے نا پگلا مے سا پے تم چھ بودر گسان اچھا وان مگر مے چے پیٹھ تریش آ اچھا یتھے مے تریش چے گاڑ گئے تی زند اے تم والا مے چھٹ مارنے اے چما جی پگل گم چھ کیا رو یا ا کیا اے مے سالی پگلا کیا اے جنا مے بیور نہ رن نندر اے ڈاگ چھ چھ نا پرابلم کیا اگر کھل گل پتہ کی مے مے انی گیڑ مے تراونے بسلائی دہن والو ژور تہٕ تتر شیٚے ہے ٹھیک چھ گیا بوے چھا وارے اہن اصل پٲٹھۍ ٹھیک پٲٹھۍ سۄ کیاہ دلیل ہے مےٚ بوٗز ژٕ چھُکھ یتھ ہاے سکوٗلس یِوان میتھ سٹوڈنٹ ماننہٕ دپان ژےٚ چھی کٔر میتھ تگان ہے ژےٚ کیاہ رووُے یا بٲیِس چٲنِس آسہٕ زیٖرو پٮ۪ٹھ ہنڈرنڈس تانۍ تمام تگان ژےٚ کیاہ گوے اچھا تیٚلہِ ترٛایہِ بہٕ سوال اکھ تیرا ہے پرٛژھٕ پرٛژھٕ کُس کوسچن چھُ ژےٚ اے ژٕ وَن تہ مےٚ اکھ چیٖز کَتھ اگر أسۍ دۄن کَرو زٕ سَبٹریکٹ تَتہِ کیاہ روزِ ہے یِتھ پٲٹھۍ ما چھے مےٚ پاے کٲشِر پٲٹھۍ وَن کٲشِر پٲٹھۍ اچھا تُل تہٕ ژٕ وَن تہ مےٚ ژےٚ چھی زٕ ژۄچہِ ٹھیٖک ژےٚ کھیٚیَتھ تِم تَتہِ کیاہ روٗد تَتہِ روٗد چاے ہے ژےٚ چھُ پاگل ہا کیازِ روٗز نہ چاے ہے ژےٚ چھُ پاگل ہے وَلہ وَلہ چٲے ژٕے چاے ہے بہٕ کیاہ چاے چَم ژےٚ ژۄچہِ کھیٚیَتھ بہٕ چَما ژھٔری چاے ہے کیاہ چھُ کَران نیر ژےٚ چھُ پاگل ژٕ تہِ ہے راتھ کَرے مےٚ أمِس سایمَس مَشیج وَٹسایپَس پٮ۪ٹھ ہے دَپے کٔر رِپلاے ہے کیاہ چھُ کَران کیاہ بٲیِس چٲنِس پٮ۪ٹھ مَران تَمام لٔڑکی دُنیاہٕچ ہے کیاہ چھُ کَران مےٚ چھُنہٕ باسان ہے نا یِم نہٕ مَرَن تہٕ تِم چھُس بہٕ گَرے گژھان تہٕ ژھٕنان مٲرِتھ ہے ژٕ ما چھُے کاسٹمَر روٗدمُت ژٕ کیاہ وَنان ہے ژےٚ تیٚلہِ قتلہٕ ذاتَس نی اوترٕ پٮ۪ٹھ کٔرمٕتۍ اوترٕ پٮ۪ٹھ ہا کٔرۍ 500 تہٕ وۄنۍ چھُس بہٕ دَپان کار واتہِ سُہ وقت تَمہِ ساتہٕ صاف کَرَکھ یِم لٔڑکی سارے ہے کیاہ چھُ کَران ہے ژےٚ چھُکھ پاگل بہٕ تھوٚدُے ہے مےٚ سۭتۍ چھِنہٕ دوستی وَنو جِنہِ وَنہِ کٔرِتھ ہے زَنایہِ پھٕٹرٲے گۄڈ کوٚٹھۍ نَرِ تَمامَس کَن پھٕٹرٲے راتھ زَنایہِ کیازِ ہے پاگلا تٔمۍ أمِس راتھ ٲس سِم تٔمِس اوس نہٕ مےٚ سَرپرایز دیُن ہے تٔمۍ کٔر مےٚ اَپارِ کَمرٕ منٛز مِس کال کیاہ کَرُن مِس کال مےٚ کٔر واپَس تَتھ تاونَس تَتھ مِس کال مےٚ ما پَتہ یِہوے اہن ہے پاے ہے أمۍ تُل فون أمۍ کوٚر لَتہِ ہیلو مےٚ دوٚپُس ہے وٕنکیٚس مہٕ کَر فون کینٛہہ مےٚ پَتہ چھِ بَدَل لٔڑکی اہن مےٚ دوٚپُس ہیٚس مےٚ چھِ خانٛدار ییٚتہِ رِزِک رَنان سۄ زرٛانٛٹَس چھِ ییٚتی یہِ مارِم ہے سوتَر اَپاے ہے جُنید صٲب چوب ہے چوب میانہِ خۄدایو ہے ژٕ کیاہ چھُکھ پاگل ہے ژےٚ توٚرُے نہٕ فِکری چھِ مےٚ زَنان ہے فِکری کَتھ حالَس کَران